اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظریٖن، چوٗنٛکہِ تۄہہِ چھو پَے کہِ آز ٲسۍ أسۍ برٛین نِشاط، ییٚتہِ آز أسۍ بادشاہ صوٗفی ازم حضرت لال صٲب ارغون رحمتہ اللہ علیہ سُنٛد دۄہ مناوان ٲسۍ أسۍ درخانَے صوٗفی شاعرہ محترمہ خدیجہ موج نِش برٛین نِشاط۔ وٕنکیٚنَس اوس اختتام پذیٖر اَسہِ دۄہٕچ محفِل، راتَس تہِ آسہِ انشاء اللہ الرحمن ییٚتہِ برابر۔ ؤلِو آز پرٛژھو أسۍ خدیجہ موج، کینٛہہ کَتھ کَرو أمِس سۭتۍ حضرت لال صٲب ارغون رحمتہ اللہ سٕنٛدِس بارَس منٛز کہِ أمِس اوس سُہ پیٖر مُرشِد اوسُس، أمِس کِتھ پٲٹھۍ پیوٚو ضوٚرَتھ حضرت لال صٲب ارغون رحمتہ اللہ علیہ پیٖر کَرنُک، تہٕ تَمہِ ساتہٕ کیٛاہ ٲس أمۍ سٕنٛز ایج تہٕ شوق کیٛاہ گوٚو أمِس پٲدٕ دِلَس منٛز، بہٕ کَرٕ ہا پیٖر۔ اَتھ بارَس منٛز پرٛژھو أسۍ تھوڑا بہت خدیجہ ماجہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدیجہ موج، اللہ تعالیٰ تھٲینَے صحت۔ آز چھِ أسۍ تُہٕنٛدِس درخانَس پٮ۪ٹھ، تُہۍ چھِو مَناوان پنٛنِس مُرشِدُن دۄہ، 30 جوٗن ہر ؤری۔ آز تہِ اوس یَتھ تُہٕنٛدِس دولت خانَس پٮ۪ٹھ حضرت لال صٲب ارغون سُنٛد دۄہ مَناونہٕ یِوان۔ مےٚ ؤنۍتو تُہۍ کہِ تۄہہِ کر پیوٚوُ خیال دِلَس منٛز کہِ بہٕ کَرَن لال صٲب پیٖر، کِنہٕ اَمہِ برٛونٛہہ اوسوٕ تۄہہِ کانٛہہ پیٖر؟ مےٚ حظ اوس پیٖر اَمہِ برونٛٹھ اکرم صٲب ہیگٲنۍ۔ بہٕ ٲسٕس تٔمِس نِش گژھان۔ تٔتھۍ دورانَس منٛز بہٕ گٔیَس، مگر مےٚ آو پانَس فی اکھ رَژھِ ہنا اکھ، شریعت چھُ اکھ، طریٖقت چھُ اکھ۔ مےٚ گوٚو یہِ شریعت نٮ۪بر پَہن۔ مےٚ دوٚپ، ہاے ہے، خبر چھےٚ، مےٚ ما تُلان رِشتہٕ دار کرٛٮ۪کھ، تِم دَپان، یہِ کیٛاہ دٔلیٖل چھےٚ؟ مےٚ حظ گوٚو یِہوٚے مطلب حیا ہیوٗ۔ مطلب، ییٚمہِ ساتہٕ ژٕ اکرم صٲبَس نِش گٔیَکھ، یہِ کَتھ ایجہِ منٛز؟ تَمہِ ساتہٕ کیٛاہ ٲس تُہٕنٛز ایج؟ مےٚ حظ اوس یہِ بَچہٕ تَمہِ دۄہ 25 وُہُر۔ اچھا، اچھا۔ 20، 22 ؤری چھِ اَسہِ۔ گوٚو 22 ؤری چھِ ییٚمہِ ساتہٕ ژٕ گٔیَکھ ژٕ اکرم صٲب ہاے گام۔ اچھا۔ مگر تٔمِس نِش گٔیَس بہٕ پیٖر کَرنہِ۔ اچھا۔ لال بابَس نِش گٔیَس نہٕ بہٕ پیٖر کَرنہِ کینٛہہ۔ لال بابا۔ مطلب، یہِ اکرم صٲبَس سۭتۍ ٲس ژےٚ بیعت کٔرمٕژ؟ بیعت، بیعت حظ، مےٚ ٲس شٲعری تہِ تٔمۍ دِژمٕژ۔ اچھا۔ مےٚ حظ چھِ شٲعری تہِ تٕہٕنٛز۔ مےٚ حظ چھِس تٔمۍ واریاہ رٔچھمٕتۍ، واریاہ۔ جنت ٲسۍ مےٚ سارنٕے، مےٚ چھِ سارنٕے رٔچھمٕتۍ۔ تَمہِ پَتہٕ کِتھ پٲٹھۍ وٲتِو تُہۍ لال صٲب ارغون؟ پَتہٕ ٲس مےٚ ییٚمِس بَچَس مول موٗدمُت۔ أمِس اوس وراثت حظ بٕڈبَب سٕنٛز۔ ہاں۔ بٕڈبَب اوس أمِس دَپان، دِمَس، دِمَس، وٕنہِ اوسُس نہٕ دِوان کِہیٖنۍ۔ بہٕ چھَس أہٕنٛدی وٲنٛسہِ دۄہ گٔمٕژ پیٖرَس نِش، مےٚ دوٚپ پیٖرَس لال بابَس، مےٚ حظ گژھِ أمِس دیُن کینٛہہ حِصہٕ۔ دوٚپُن، أمِس دِن سورُے، ژٕ مہٕ کَر حِصہٕ۔ مطلب، ژٕ کَمہِ حِساب وٲژٕکھ لال؟ یہِ وَن تہٕ مےٚ لال۔ نہ، مطلب، ژےٚ ووٚن نا یا کٲنٛسہِ لال صٲب؟ اَہَن حظ، گُجِرۍ ٲسۍ اَسہِ رٲچھ آسان، اچھا، گِلاس رٲچھ۔ اور کی؟ تِموٕے ووٚن مےٚ، اچھا۔ تِم حظ چھِ مےٚ آز تہِ یِوان۔ اچھا، اچھا، تِموٕے ووٚن اَسہِ ژٕ گژھ لال۔ ووٚن مےٚ، ژٕ گژھ لال بابَس، تَتہِ چھُ بوٚڑ پیٖر، تَتہِ چھُ بوٚڑ پیٖر۔ اچھا۔ اَسہِ چھُ تَتہِ سُہ بوٚڑ ماننہٕ یِوان۔ مےٚ دوٚپ، بہٕ گژھٕ تہٕ تٔمِس دِنۍ حِصہٕ۔ دُنیا چھُ لالچی، بہٕ گژھٕ لالچی۔ مگر لال بابا وٕچھ مےٚ کرٛٮ۪کھ، دوٚپُن، ژےٚ آسنے سۄنہٕ سٕنٛدۍ دان ژھٕن بَلاے حِصَس۔ یہِ چھُ حِصہٕ ییٚمۍ سُنٛد، ژےٚ چھُنہٕ، چون چھُنہٕ کینٛہہ۔ ژےٚ چھُے نہٕ پانَس یہِ کینٛہہ۔ ژٕ کر خۄداے خۄداے، ژٕ کر پیٖر۔ مےٚ اوس نہٕ گٔمٕژ ہور۔ مےٚ بیوٗٹھ وۄنۍ فی ہیوٗ، مےٚ دوٚپ، بہٕ کیٛازِ، یہِ کیٛازِ ووٚن مےٚ یہِ؟ ییٚمہِ ووٚن مےٚ، ژٕ کر پیٖر، مےٚ چھُ کوٚرمُت، یہِ ووٚن مےٚ أنٛدروٗنی، أمِس ما وَنہٕ ہا بہٕ۔ نہ، أمِس ووٚنُتھ نہٕ ژےٚ کینٛہہ۔ سُہ اوس وَنان اورَے، اگر کینٛہہ آسہِ ہا نا دِلَس منٛز، سُہ اوس اورَے وَنان خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ سُہ اوس وَنان اورَے لال باب، ژےٚ چھُے یِتھ کٔنۍ دِلَس منٛز۔ مےٚ دوٚپُس، مےٚ حظ گژھِ أمِس یہِ حِصہٕ۔ دوٚپُن، ژےٚ آسنَے سۄنہٕ سٕنٛدۍ دان، ژےٚ دِمَے بہٕ بۄہرِ وُہرِ، ژٕ وَن اکرم صٲبَن کیٛاہ چھُے ووٚنمُت۔ مےٚ نہ حظ ووٚن نہٕ أمِس کِہیٖنۍ۔ أمۍ کٔرۍ مےٚ جِتَن۔ ہُمَن دوٚپُن، تُہۍ تھٲیِو خیال ییٚمِس کُن، تُہۍ تھٲیِو ییٚمِس کُن خیال، یہِ کیٛاہ وَنہِ۔ تہٕ بہٕ منٛدچھیس، مےٚ دوٚپ، وۄنۍ کیٛاہ وَنہِ یِمَن تھی، مےٚ کوٚر کیٛاہ تام اَتُر، وۄنۍ کیٛاہ وَنہِ؟ تہٕ أمۍ ووٚن مےٚ بیٚیہِ تہِ، دوٚپُن، اچھا، شہرٕچ کوٗر، ژٕ کَتہِ ٲسٕکھ؟ دوٚپمَس، بہٕ حظ آیَس أمِس بَچہٕ سٕنٛدِ مۄکھٕ تہٕ أمِس گوٚژھ یہِ حِصہٕ۔ أمِس چھُ دِوان بٕڈبَب کاکا تہٕ مگر تِم چھِ تٔمِس پانسٕے اَتھِ تہٕ وۄنۍ گوٚژھُس دیُن۔ دوٚپُن، ژٕ کَرِ خۄداے خۄداے، ژےٚ آسنے دُکان آرٕے ماتہٕ چھُ تُہٕنٛدِ مدتہٕ سۭتۍ۔ بہٕ وَنہٕ خۄداے سٕنٛدی مدتہٕ سۭتۍ۔ مدتہٕ سۭتۍ، آ۔ خۄداے سٕنٛدِ مدتہٕ۔ خۄداے سٕنٛدِ مدتہٕ سۭتۍ بہان چھِ گژھان، حقیٖقت چھِ۔ أمیٖری چھےٚ مےٚ آز دِژمٕژ خۄدایَن سٮ۪ٹھاہ، ییٚتِچ تہِ تَتِچ تہِ، مگر یہِ چھےٚ مےٚ لال بابا۔ یہِ چھےٚ مےٚ لال بابٕنۍ یٲری وَتہِ وَتہِ۔ مےٚ چھُ خانٛدار، تٔمِس تہِ چھےٚ تٕہٕنٛز پَس، سُہ چھُ تٔمِس تہِ کھٲلۍ یِوان۔ اچھا، اچھا، اچھا۔ سُہ تہِ چھُ تٔمِس وٕچھان، نَتہٕ چھُ مےٚ تٔمِس سۭتۍ۔ اگر مےٚ کانٛہہ پَتھر تہِ وَنہِ نہ کانٛہہ نیٚچوٗ تہِ کینٛہہ۔ خۄدا رٔچھِن، خۄدا رٔچھِن، یِمَن چھُ روح تہٕ زُو میٛانہِ کھۄتہٕ لال بابَس۔ مےٚ گوٚو اَکہِ دۄہ نیٚچوٗ سُنٛد نیٚچوٗ فیل، تٔمِس کوٚرُکھ فون، ژٕ چھُکھ فیل۔ تٔمۍ کٔر تٕہٕنٛزٕے دُرٕ تہٕ لال بابنی دُرٕ، یِتھ کٔنۍ کوٚرُن نالہٕ مۄکھ پانَس۔ تہ میٛانہِ لالہٕ بابا۔ تٔمِس کوٚر ماتامال کیٛاہ فون، تہ پاس ہا چھُکھ، پاس ہا چھُکھ، پاس ہا چھُکھ۔ گٔے کرامت۔ تِژھ ییٚلہِ کرامت۔ چھَنہ، نٔنۍ یٲرِ کٔہمہِ کھوٚتُم تَمہِ دۄہ۔ نٔنۍ یٲرِ یِتھَے پٲٹھۍ نٔنۍ وَن، تِمَن چھِ تَنہٕ پَژھ۔ کوٚروٕ تۄہہِ پَتہٕ بابَس نِش، بیعت کٔروٕ تۄہہِ بابَس نِش پَتہٕ؟ بابَس، نہ، وٕنہِ کٔر نہٕ مےٚ۔ اچھا۔ مےٚ حظ دوٚپ أمِس، بہٕ حظ وَنَے خانٛدارَس۔ آ۔ بہٕ حظ وَنہٕ خانٛدارَس، دوٚپُن، خانٛدارَس کیٛازِ وَنَکھ ژٕ؟ مےٚ دوٚپُس، أسۍ حظ چھِ گاڑِ موٚزوٗرۍ کَران، أسۍ چھِ گَرِکٮ۪و ترٛٲومٕتۍ بیوٚن۔ أسۍ حظ چھِ واریاہ أمیٖر، مگر اَسہِ چھُنہٕ دیُتمُت مٲلۍ ماجہِ وٕنہِ کِہیٖنۍ۔ تہٕ تِم حظ دِن اَسہِ تہٕ مگر وٕنہِ چھُ تِمَن شرارت سون، یِم کیٛازِ درٛاے بیوٚن۔ دوٚپُن، ژےٚ کَتھ چھے ضوٚرَتھ؟ ژےٚ آسنَے سۄنہٕ سٕنٛدۍ دان، ژےٚ آسنَے بوہرِ، ژےٚ آسنَے دُکان، مگر ژےٚ آسی نہٕ تَمع، ژٕ آسَکھ ژَلان جنٛگلہٕ۔ مےٚ دوٚپ، ہتا بہٕ کھوژٕ نا تورٕ، بہٕ گژھٕے نہٕ جنٛگل، بہٕ کِتھ کٔنۍ کھسہٕ؟ اچھا۔ اَدٕ ووٚن مےٚ أمۍ تہٕ مگر دوٚپمَس، بہٕ حظ وَنَے تٔمِس۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، کُنہِ ساتہٕ چھِ آسان گاڑِ کِراے، کُنہِ یہِ کَتھ چھِ، حق چھُم، حقَس پرٛژھ بہٕ ضروٗری۔ کُنہِ ساتہٕ چھَنہٕ آسان۔ دَپان حظ، خانٛدارَس بغٲر گژھِ نہٕ زَنان کَرٕنۍ کانٛہہ کار۔ حقیٖقت۔ مےٚ ووٚن خانٛدارَس اورٕ، دوٚپُن، دیُت مےٚ کینٛہہ، مےٚ دوٚپُس، کیٛازِ؟ مےٚ چھُ موزٕ پیوٚمُت، موزٕ پیوٚمُت۔ میٛٲنۍ زٮ۪و تُہٕنٛزَن واتان گٔے۔ دوٚپمَس، سُہ چھُنہٕ اَصٕل پیٖر کینٛہہ۔ تٔمۍ دوٚپ مےٚ، ژٕ کَر پیٖر۔ ہاں۔ دوٚپُن، ہاں، أتی ٹھنٛڈ مےٚ چھُ باسان چین، اگر لارِ کینٛہہ تہٕ گژھ، گژھ۔ گژھ۔ ہاں۔ بہٕ گٔیَس آتھوارِ دۄہ، مےٚ چھُ لال باب لَگیو وَرٲے۔ مےٚ چھُ پَنُن پَتھر۔ یہِ چھُ مےٚ اورَے اَسان۔ ہاں۔ یہِ چھُ مےٚ اورَے اَسان۔ مےٚ دوٚپ، اَوا، أمِس چھِ پَتہ۔ ہاں۔ دوٚپُن، مےٚ چھُ وَنیومُے نا، یہِ چھُنہٕ مےٚ وَنٲنی، ووٚننَے نہ ووٚننَے۔ ہاں۔ دوٚپُن، وَنیومَے نا ژےٚ، وَنی سُہ کر چھُے۔ ہاں۔ نیٖنَس الگ کوٹھرِ منٛز، ہاں۔ کُنی زٔنۍ۔ ہاں۔ یہِ چھُ مےٚ سۭتۍ۔ ہاں۔ یہِ تھوٚوُن نٮ۪بر۔ ہاں۔ یہِ اوس یوٚتَے پیوٚمُت۔ ہاں۔ یہِ تھوٚوُن نٮ۪بر۔ بَرَس تھٲوٕن چُٹکی۔ بہٕ کھوٗژٕس، بہٕ چھَس ژَنان نَتہٕ لۄکٕٹ کوٗر۔ مےٚ دوٚپ، خبر مےٚ اوس نہٕ یہِ وٕچھمُت کینٛہہ تہٕ یہِ کیٛاہ ووٚن وَنہِ مےٚ أنٛدرٕ۔ ژٕ کھوژَکھ، یہِ چھِ کَتھ گژھان ہَوہَس منٛز۔ یہِ چھےٚ گژھان ہَوہَس منٛز۔ یہِ چھِ آسان پوٚر پوشناوان۔ ووٚننَم أتی کَتھ۔ بہٕ وَنَے ژےٚ، سیٖر۔ بہٕ وَنَے سیٖر۔ بَس تَتہِ پٮ۪ٹھ مےٚ چھَس حمد تہٕ ثنا کَران، صُبحن تہِ شامَن تہِ تٕہٕنٛزٕے دُرٕے کَران۔ ییٚلہِ مےٚ آسہِ پوٚز قسم ہاوُن گَرِ، بہٕ دَپہٕ لال بابٕنۍ دُرٕے، تِم بیٚہن اَسہِ سۭتۍ۔ یا بہٕ وَنہٕ تِمَن، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ چیٖز، بہٕ دَپہٕ تِمَن، مےٚ یی نہٕ کٕہٕنۍ۔ پَتہٕ کوٚروٕ تۄہہِ بیعت اَتی۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھا، خطیٖب صٲب، ژٕ وَن تہٕ مےٚ کہِ حضرت لال صٲب ارگٲمی رحمتہ اللہ سٕنٛدِس بارَس منٛز شریعت، یُس تُہۍ یہِ، نہ، بہٕ چھُس دَپان صوٗفی منٛز کیٛاہ چھُ شریعتُک کوتاہ کیٛاہ حِسابہ، تۄہہِ کیٛاہ باسیو لال صٲب ارگٲمی رحمتہ اللہ علیہ نِش کہِ شریعتَس کوتاہ؟ واریاہ، واریاہ، واریاہ شریعتَس۔ گۄڈٕ اوس شریعت ووٚنمُت تٔمۍ تہٕ پَتہٕ ووٚن تٔمۍ شریعت۔ لال بابا حظ اوس وٮ۪ژھناوان بیٚیہِ شریعت، بیٚیہِ وَنان گۄڈٕ شریعت، دَپان گۄڈٕ چھُ شریعت، پَتہٕ چھُ تٔمۍ۔ مطلب، یہِ اوس تِمن نِش کہِ شریعت چھِ ضروٗری، یہِ چھِ ٹھانٛڈ اَتھ سٲرسٕے پٮ۪ٹھ۔ ٹھانٛڈ تُلو تھوٚد، یہِ گژھِ تیٚلہِ، یہِ چھُ سورُے ٹھانٛڈ اَتھ پٮ۪ٹھ آسان۔ گوٚو، یہِ اوس حضرت لال صٲب ارگٲمۍ رحمتہ اللہ علیہ شریعتس برابر۔ شریعتس برابر۔ تہٕ بیٚیہِ کانٛہہ کرامت اَتھ تُہنٛدٮ۪ن نظرن منٛز یُس تۄہہِ سۭتۍ سپدے لال صٲب ارگٲمۍ رحمتہ اللہ علیہ؟ تۄہہِ کیٛاہ وَنو بہٕ، اَکہِ دۄہ چھَس بہٕ شیٚنٛگِتھ، مےٚ ٲس تٔمۍ کٲم ؤنمٕژ۔ بہٕ ٲسٕس وۄتھان 3 بجہِ۔ 3 بجہِ، بہٕ گٔیَس نہٕ ہُشیار کِہیٖنۍ، بہٕ ٲسٕس جنٛگل گژھان دۄہَس دۄیہِ دۄیہِ لَٹہِ۔ بہٕ گٔیَس نہٕ ہُشیار کِہیٖنۍ۔ یہِ آو مےٚ گَرٕ، سیوٚدُے گَرٕ۔ اچھا۔ وۄنۍ وَنہٕ بہٕ ٹارٕ تہِ وَنہٕ نا۔ یہِ آو مےٚ سیوٚدُے گَرٕ۔ مےٚ کوٚر یی خانٛدارَس، ہتا، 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 بابا، بابا۔ یہِ دوریو، یہِ چھُ گیٹو پٮ۪ٹھ ژَلان، یہِ چھُ مٕژراوان اَسہِ ٲسۍ ژور گیٹ۔ ترٛےٚ بار تھٲومٕتۍ یَلہٕ۔ ترٛےٚ بار تھٲومٕتۍ یَلَے تہٕ سُہ آو۔ درٛاو واپس۔ مطلب، تَمہِ ساتہٕ ژےٚ اوسُے 3 بجے ووٚتھمُت، ژٕ گٔیَکھ نہٕ ہُشیار، ژےٚ گٔے اچانک، ژےٚ وُچھُتھ باب یِوان۔ سُہ ہیوٚر دروازٕ اوس یَلَے تھوٚمُت۔ بس حظ، دیٖدار وُچھِم کہِ بب چھِ یِوان۔ پتہٕ ییٚلہِ یِم خانٛدارَس علاوٕ کوٚر، یہِ درٛاو نٮ۪بر، أمۍ وُچھ ترٛےٚ دروازٕ یَلَے، یِم اورٕ اَژُن ٲسۍ۔ آ، دوٚپُن، سُہ چھُنہٕ کُنہِ، یہِ گوٚو واریاہ دوٗر، یہِ گوٚو واریاہ دوٗر تٔمِس ژھانٛڈنہِ، تَتہِ اوس نہٕ کِہیٖنۍ۔ یہِ ناظریٖن، یہِ اوس مۄختصر اَکھ، اَسہِ چھِ زیادٕ اوس نہٕ، مۄختصر کوٚر اَسہِ۔ کَم کَم چیٖز ٲسۍ مےٚ لال بابٕنۍ وٕچھمٕتۍ، کَم کَم۔ اچھا، تۄہہِ وَنو مٔزیٖد اَکھ کَتھا پیٚیَم یاد کہِ تۄہہِ چھُو پَنُن تہِ اہن حظ، واریاہ، واریاہ۔ شٲعری، مطلب، شٲعری چھو تۄہہِ اکرم صٲبنہِ پٮ۪ٹھٕے کٔرمٕژ کِنہٕ؟ اکرم صٲبنہِ پٮ۪ٹھٕے۔ اچھا۔ شِہِر مےٚ سۄ لال بابا۔ اچھا، پتہٕ ییٚمہِ ساتہٕ تۄہہِ کٔرٕو، ترٛووُ تۄہہِ بابس برونٛہہ کَنہِ، اٮ۪پروٗوَل میلیو تۄہہِ باب سُنٛد۔ باب سُنٛد۔ تۄہہِ کوتاہ، تقریٖباً کۭتیٛاہ کلام چھِو تۄہہِ ؤنۍمٕتۍ؟ یہِ بَچہٕ چھُ اَسہِ لیکھان کَران۔ کلامس 200-400 آسن گیٚومٕتۍ۔ اِنشاءاللہ اَمہِ پتہٕ تہِ چھِو تُہۍ پنُن وَنان۔ تہٕ یہِ دۄہ چھُو تۄہہِ، یُس یہِ 30 جوٗن چھُ، یہِ ؤنۍتو مےٚ اکھ کَتھ۔ یہِ 30 جوٗن چھا تۄہہِ بابن پانے دیُتمُت؟ نہ، نہ، یہِ چھُ اَسہِ رمضان صٲبُن۔ اچھا، پتہٕ اَتھ کَڑ تہٕ مےٚ فوٹ ژٕ۔ ییٚمہِ ساتہٕ بابس نِش تۄہہِ بیعت کٔروٕ، تَمہِ پتہٕ کَپٲرۍ گٔیو تُہۍ بیٚیہِ پتہٕ؟ تَتہِ بوٗزِو حظ، لال بابا چھُ ٹھیٖک، اَصٕل زوٗ ذاتَس منٛز، یہِ اوس نہٕ ناٹھیٖک نہ کینٛہہ۔ یہِ چھُ، بہٕ گٔیَس، مےٚ ٲس بیٛاکھ وٮ۪س سۭتۍ۔ أمِس دوٚپ مےٚ، اَسہِ حظ چھِ گاو لاینۍ، گاو لایہِ حلال۔ دوٚپُن، گوٚبُر وَل بہٕ نِمَے ژٕ سۭتۍ نِکہٕ بابَس نِش۔ نِکہٕ باب ووٚنُم، دوٚپُن، ییٚتٮ۪ن چھُ اَسہِ نِکہٕ باب، أمۍ سٕے نِش یِمَے سۭتۍ۔ کیٛاہ ووٚنُتھ بابن؟ بابن۔ اچھا۔ نِکہٕ بابَس نِش یہِ سۭتۍ۔ بہٕ گٔیَس تہٕ یہِ ما آو، یہِ چھُ وٕنہِ پَتھٕے پَہَن۔ بہٕ گٔیَس، سُہ اوس آمُت جنٛگلہٕ، تٔمۍ اوس اوٚنمُت زِنۍ بور، سُہ اوس چٮ۪وان چاے۔ کُنُے زوٚن بِچور، تٔمِس ٲس خانٛدارِنۍ گُزریمٕژ یِمنٕے دۄہَن۔ یہِ آو، دوٚپمَس، "نِکاح، نِکاح، بٔنۍ کِنۍ۔" ہُہ گوٚو، ہُم تھوٚو چاے پاے، پیالہٕ ویالہٕ، جنت ٲس نہٕ، دیٖدار ٲس نہٕ۔ أمۍ تھوٚو پیالہٕ ویالہٕ پَتھر تہٕ دویو۔ دوٚپنَس، "کیٛاہ حظ، کیٛاہ حظ؟" تہٕ دوٚپنَس، "یہِ چھے شہرٕچ کوٗر، یہِ چھے ہَو۔" مےٚ ما چھےٚ پَتہ یہِ نیرِ۔ اچھا، اچھا، گوٚو ووٚننَس۔ أمۍ دوٚپ، اچھا، پَتہٕ، تَمہِ پَتہٕ؟ تِم حظ چھِ سٲری گَرِ۔ اچھا، تَمہِ پَتہٕ؟ شہرَس تِم۔ یُتھُے ووٚننَس تَمہِ پَتہٕ؟ ووٚننَس۔ أمۍ تہِ حظ رٔچھِس بہٕ زبردست أمۍ۔ تَمہِ پَتہٕ بَب اوسا پَتہٕ روٗدان؟ ٲٹھی دۄہہِ حظ۔ اچھا، تَمہِ پَتہٕ ٲٹھی دۄہہِ درٛاو بَب پَتہٕ؟ درٛاو بَب۔ مےٚ ووٚن یِمو گَرِکیو، دوٚپُکھ، یہِ اوسُے نہٕ تٔمۍ اَوَے ووٚنمُت۔ ییٚمِس ووٚن مےٚ، بہٕ کیٛازِ ووٚن؟ مطلب، ناظریٖن، ییٚمہِ ساتہٕ یہِ تور وٲژ، مطلب، تٔمۍ دوٚپ أمِس، "وَلہٕ، بہٕ یِمَے ژےٚ نِکہٕ بَبَس نِش سۭتۍ۔" سۭتۍ۔ حضرت رمضان صٲب ارگامی رحمتہ اللہ علیہ نِش یِمَے بہٕ سۭتۍ۔ ووٚنُن یِتھ پٲٹھۍ، أمِس تَس کٔرٕن کرٛیکھ، آوُر دوٚپنَس، پاوُر کینٛہہ۔ أمِس ؤنۍ زِ بیٛالہِ منٛز چھُ۔ آ، دوٚپنَس، یہِ تھٲیزٮ۪ن، یہِ رٔٹۍزٮ۪ن پنٛنِس سایَس تَل، أمِس کٔرۍزِ، یہِ چھے شہرٕچ کوٗر۔ تَمہِ پَتہٕ چھُ خدیجہ ماجہِ ہُنٛد وَنُن کہِ تَمہِ پَتہٕ ٲٹھی دۄہہِ ہسا ٲٹھی دۄہہِ درٛاو سُہ، ٲٹھی دۄہہِ۔ بَب۔ بہٕ ٲسٕس بیٚیہِ تہِ جنٛگل اَمہِ دۄہ تہِ۔ مےٚ دوٚپ أکۍ نفرَن، دوٚپُن، لال بب درٛاے، مےٚ حظ کٔر سَخ لَڑٲے أمِس سۭتۍ۔ خوٗن گوٚو مےٚ گرم، مےٚ دوٚپ، درٛاے پَنُن پیٖر، گٔے مٲلِس، گٔے ماجہِ۔ مےٚ کٔر لَڑٲے، مےٚ ٲسۍ جوک کَران۔ پَتہٕ ووٚن أکۍ بیٚیہِ، دوٚپُکھ، لال بب درٛاے۔ پَتہٕ کۭتِس کالَس روٗزِو تُہۍ رمضان صٲبَس، ییٖتِس کالَس رمضان صٲب اوس؟ ییٚلہِ سُہ درٛاو رمضان صٲب، تٔمۍ حظ ژھٲنٛڈٕس گۄڈٕ بہٕ۔ دوٚپنَکھ، لاسٹُک شاہ درٛاو تٔمِس۔ اَتی مَرٕ بہٕ۔ سُہ اَتہِ ووٚن مےٚ۔ چوٗنٛکہِ ناظریٖن، رمضان صٲب ارگٲمۍ اوس حضرت لال صٲب ارگٲمۍ رحمتہ اللہ علیہ بابتھٕر تہِ، بابتھٕر تہِ اوسُس تہٕ طٲلب تہِ اوسُس۔ سُہ تہِ اوس تھدٕ پایُک رمضان صٲب۔ چوٗنٛکہِ سون حضرت لال صٲب ارگٲمۍ چھُو تۄہہِ پَیی کہِ سُہ چھُ شاہی صوٗفی ازم تَس وَنان۔ اگر صوٗفی ازمٕچ کٲم وٕنکیٚنَس چلان چھِ یا ییٚمہِ برونٛہہ تہِ یہِ چلان اوس، سُہ اوس حضرت لال صٲب ارگٲمۍ رحمتہ اللہ علیہ سٕنٛدسٕے چلان، تِہُنٛدُے وٕنکیٚنَس تہِ چلان ؤریہِ کِس ؤریَس۔ تہٕ تٔمۍ اوس تھوڑا اَسہِ مۄختصر، اَسہِ ییٚمِس خدیجہ ماجہِ سۭتۍ کٔر اَسہِ کَتھ کہِ مۄختصر، یُس تۄہہِ تام اَسہِ واتنوو۔ تہٕ اِنشاء اللہ رحمان اگر یا یہِ آو یَپٲرۍ اَسہِ کہِ ییٚمہِ سۭتۍ چھِ کینٛہہ بیٛاکھ کٔرمٕژ سیکنڈ ایڈِشنَس منٛز یِم کِتاب۔ اچھا، گۄڈٕنِچ چھِ یہِ، گۄڈٕنِچ یہِ ایڈِشن، یہِ کَرو أسۍ رِلیٖز أزۍ۔ تہٕ اِنشاء اللہ رحمان۔ آ، وۄنۍ کَرو، اَہَن حظ، اَہَن حظ، وۄنۍ کَرو۔ اچھا، یہِ کَرو، کَتھ باتھ پرٛژھ اَسہِ زیادٕ کوٚر نہٕ اَسہِ کِہیٖنۍ، زیٹھے نہٕ دوٗر گٔے نہٕ أسۍ سۄن کینٛہہ۔ البتہ أمِس پرٛژھ اَسہِ یہِ کراماتَن ہُنٛد، بیٚیہِ یہِ أمۍ کر کیٛاہ کوٚر پیٖر تہٕ رمضان صٲب تہِ چھُ أمِس، تَمہِ پَتہٕ بابَس پَتہٕ چھِ أمِس، گۄڈٕ اوس أمِس اکرم صٲب پیٖر، دوٚیِم روٗد أمِس لال صٲب ارگٲمۍ رحمتہ اللہ علیہ پیٖر، پَتہٕ اوس أمِس تٔمۍ ووٚنمُت، ژٕ گژھ رمضان صٲبَس نِش، روز حضرت رمضان صٲب رحمتہ اللہ علیہ تہِ أمِس پیٖر۔ تہٕ یہِ اوس مۄختصر أمۍ سٕنٛز اَسہِ کَتھ باتھ۔ تہٕ اَتھ کٔرۍزیو شِیر، لایِک، یِم چَنلہٕ چھِ اَسہِ سۭتۍ، یِم چَنلَن پٮ۪ٹھ چھِ، یِم کٔرۍزیو تُہۍ، یِم چَنلہٕ کٔرۍزیو سَبسکرایب، یِم گژھِ لایِک کَرٕنۍ۔ تہٕ اِنشاء اللہ رحمان بیٚیہِ اگر بیٚیہِ واتو تۄہہِ تام، اِنشاء اللہ رحمان پَگاہ بیٚیہِ آسہِ کُنہِ جایہِ، أسۍ کَرو تۄہہِ سۭتۍ۔ السلام علیکم۔